ؤلِو بوٗزِو آز پنٛنہِ کٲشرِ قومٕچ حالات بس مختصر الفاظن منٛز. سون قوم چھِ آز سٮ۪ٹھاہ آوُر. سانہِ قومٕکۍ عٲلِم تہِ چھِ آوٕرۍ, سانہِ قومٕکۍ غریٖب تہِ چھِ آوٕرۍ, سانہِ قومٕکۍ أمیٖر تہِ چھِ آوٕرۍ. سانہِ قومٕکۍ عٲلِم یِم زَن اَسہِ اَنٮ۪ن وَتہٕ ہاوٕکۍ ٲسۍ, تِم چھِ فیس بُکَس پٮ۪ٹھ أکِس اَکھ ذٔلیٖل کَرنَس منٛز آوٕرۍ کہِ بٕے نَتہٕ بٕے چھُ صحیح. سانہِ قومٕکۍ غریٖب شیٖتَن ؤرِیَن ہِنٛدۍ خاب مَلبَس منٛز ژھانڈنَس منٛز آوٕرۍ. پَتہٕ گٔے سانہِ قومٕکۍ أمیٖر, تِم چھِ نوٹَن چَٹہٕ کَرنَس منٛز آوٕرۍ. میون قوم چھُ شاید وٲحِد سُہ قوم ییٚتہِ وۄنۍ چھان چھِ کَم تہٕ بِلڈوزَر چھِ زیادٕ. تَوَے چھِ شاید میٛانہِ قوم کٮ۪ن سیٚدٮ۪ن سادَن لُکَن بَس یِمٕے الفاظ زبانہِ پٮ۪ٹھ. حالات کیٛاہ کیٛاہ سکتے ہیں, ٹھیک ہے, کچھ کہہ نہیں سکتے, ٹھیک نہیں لگ رہے. نہیں, حالات تو ٹھیک ہے, چل رہے ہیں بس زندگی. کہنا چاہتے ہیں آپ؟ نہیں کچھ, تھینک یو. اگر کہیں گے تو مشکل ہوگی آپ کو لگتا ہے؟ نہیں, کچھ کہنے کو کیا رہ گیا, ہم بس دن کاٹ رہے ہیں اور کچھ نہیں.